کہ محمد، اس کے بدن سے نکال دو۔ أمِس چھُ نبی سُنٛد لول أمۍ سٕنٛدِس وجوٗدس، دِلس ؤسِتھ، یہِ کڑُس نٮ۪بر، یہِ کڑُس نٮ۪بر، یہِ کڑُس نٮ۪بر۔ فکرِ عرب کو دیکھ کے فرہنگ و تخیلات، اسلام کو حجاز و یمن سے نکال دو۔ حجاز تہٕ یمن چھِ ونان مکس تہٕ عربس، اتھ جُرِ شمس۔ امہِ منٛز کٔڑِو تُہۍ یہِ۔ کمہِ منٛز؟ کٔشیٖرِ ہُنٛد چھُنہٕ تورٕ کِتابٕے۔ سلمانن بنٲو تتہِ پکنہِ۔ سلمانن کھوٗلۍ شراب دُکان۔ سلمانن کھوٗلۍ سینما تہِ۔ سلمانن اوٚن اسرائیلُک صدر تہِ۔ سلمان چھُ بناوُن سُہ اکھ شہر ییٚتہِ عریانیت چلہِ۔ سلمانن کھوٗلۍ کسیٖنا، اسلام کو حجاز یمن سے نکال دو۔ امہِ ژپہِ منٛز کٔڑِہُن یہِ۔ یہِ چھُ ظٲہری طور۔ اصلاً چھُ یہِ انسان۔ ظٲہری چھُ حجاز و یمن۔ امہِ منٛز کٔڑِہُن نٮ۪بر۔ تتہِ لوگُکھ کرُن۔ راتھ گوٚو ویٖڈیو اکھ وائرل، أتھۍ پٮ۪ٹھ پیوٚو مےٚ ضمنن یاد۔ تٔمۍ أکۍ دوٚپُن، خانہ کعبہ، ییٚتہِ یی عمرہ تہٕ حج تہِ۔ دُنیاہن لوگ، دُنیاہن دِژ ٹانٛگہٕ۔ اگر ہُمۍ دِژ بیکلن ٹانٛگ، إن أنكر لصوت الحمير، ونان قرآن۔ دپان، مےٚ چھِ کھران آوازو منٛز آواز کس؟ مرحبا، جزاک اللہ، کس؟ اگر پاگلن دِژ کھرٕ ٹانٛگ، تُہۍ لٲجِو ساروٕے کھرٕ ٹانٛگہٕ۔ وۄنۍ چھا سُہ پاگل کِنہٕ تُہۍ؟ تِم میٖڈیا وٲلۍ یِم تہِ زیادٕ ہائی لائٹ کران۔ کھرٕ ٹانٛگ کُس دِنہٕ وول؟ ییٚلہِ اکہِ لٹہِ کھر دِیہِ ٹانٛگ، کٔژِ لٹہِ؟ اَسہِ کیٛاہ پَرُن؟ مرحبا، کیٛاہ پَرُن؟ أعوذ بالله من الشيطان الرجيم۔ ترٛیٚیہِ لٹہِ ییٚلہِ کھر دِیہِ ٹانٛگ، کٔژِ لٹہِ چھُ پَرُن یہِ؟ ترٛیٚیہِ علاوٕ ییٚلہِ دِتھ پَتہٕ چھُنہٕ پَرُن۔ نَتہٕ چھِ أسۍ تھاوان گامہٕ پٲٹھۍ صرف مولوی کھرٕ ٹانٛگن اعوذ باللہ پَرنَس پٮ۪ٹھ۔ پوٚنٛد یی ژےٚ دۄیہِ لٹہِ، پر یرحمک اللہ۔ ترٛیٚیِمہِ ہیوٚر آیی، پتہٕ گوٚو یہِ نزول۔ اتھ چھُنہٕ پرُن۔ نتہٕ چھُ یرحمک اللہس پٮ۪ٹھ تٔمِس پتہٕ پتہٕ روزُن۔ پتہٕ گوٚو ڈاکٹرس گژھُن۔ اگر کھرٕ ٹانٛگ دِژ أکۍ نفرن، کۭتیاہ کھر بنے میٖڈیا وٲلۍ؟ کۭتیاہ کھر بنیوٕ تُہۍ شیئر کرن وٲلۍ؟ تٔمۍ دوٚپ، حج تہٕ عمرہ یی ییٚتھۍ۔ تۄہہِ چھو پتہ، بہٕ تہِ چھُس ٲخٕر زمانُک کھڑ پوچ اکھ۔ پتہ چھوا؟ چھو نا، ییٚمِس سۭتۍ چھِ تِمن چھِ پتہ، بہٕ تہِ چھُس ٲخٕر زمانُک اکھ کھڑ پوچ۔ دوٚپُن، صم بكم ملوك الأرض عن أشراطها۔ حضوٗرو دِژ بشارت، دوٚپُکھ، ٲخٕر زمانٕچ آسہِ اکھ نِشٲنی، یہِ زٔڑۍ تہٕ أنۍ بنن وقتٕکۍ کھڑ پوچ۔ تِمن یی نہٕ اصل أتھۍ کینٛہہ۔ نہ۔ دوٚپُن، یہِ تہِ آسہِ قیامتٕچ نِشٲنی۔ ويبقى من الإسلام إلا اسمه۔ اسلام روزِ کمیُک؟ ويبقى من القرآن إلا رسمه۔ ژٕ چھُکھ کران فارملٹی۔ بہٕ دِمے حوالہٕ، مفتی صٲبن تہِ دِتی حوالہٕ۔ یہِ چھِ رسم۔ کیٛاہ چھِ؟ رسمن چھِ أسۍ آمٕتۍ۔ یہِ چھِ رسم۔ قرآنس دوٚپُکھ روزِ کیٛاہ؟ شبِ برات نِش چھُنہٕ وجوٗدس منٛز۔ قرآن کیٛاہ روزِ؟ تَلہٕ اَتھ تُلِو تھوٚد، کٔمۍ کٔمۍ کٔر آز تِلاوت؟ جزاک اللہ۔ کٔمۍ کٔمۍ کٔر؟ جزاک اللہ۔ دٔپِو، واریاہو کمو، ییٚلہِ أسۍ کڑان چھِ مارجن، کٔژ چھِ یتھ منٛز؟ اگر لُکس 500 چھِ، کٔژ چھِ؟ پانٛژھ نفر حظ۔ 10 نفر۔ باقٕے کیٛاہ ٲسِو کران؟ فیس بُک تل سا، واللہ چھُ فیس بُک، أمۍ کٔمۍ وٕچھ بیٚیہِ یوٗٹیوٗب، اِنسٹاگرٛام۔ بہٕ تُلہٕ نا پَنُن اَتھ، مےٚ تُل ہۄتھ تہِ یَتھ تہِ، تُہۍ نہٕ چھُو تُلنُے، اَتھ جیریو کذابو۔ تُلِو اَتھ تھوٚد، پَتہٕ کَرو بہٕ اویس قادری پٲٹھۍ، وَنو بہٕ پَتہٕ خبر کیٛاہ۔ موبایل چھُنا سارنٕے؟ تِلاوتَس کیٛاہ چھُ تہٕ موبایلَس چھُ؟ یہِ چھُ یہوٗدٮ۪ن ہٕنٛز سٲزِش۔ دیکھ کے فرنگیو تخیلات، یِمن دِیِو عربی رنگ ہٹٲیُکھ، انگریزی رنگ دِیِو، فرنگی رنگ دِیِو۔ یتھ اقبال صٲبن ووٚن، دوٚپُن، مولوی اشرفا، ملا سے نہ پوچھ، اپنے آپ سے پوچھ۔ ملا تجھے فرنگی نے سکھایا فقط ننگی مسلمانی۔ او ملا، شیخ العالمن دوٚپ ملا، دٔپۍ زِ تیٚلہِ مولانا رومی، نتہٕ مل ڈیٖشِتھ پٔرۍ زِ استغفار۔ صدرس تار دیُتُے تٔمۍ، پٲنۍ پانس سپدیو یار۔ ییٚمِس مولویس نہٕ پننِس وجوٗدس منٛز پنُن روح فِکرِ ترِ، تٔمِس نِش چھُ توبہٕ تقصیر پرُن پیٖرسٕے پٮ۪ٹھ، کیٛازِ آسہِ نہٕ یا کُرسی پٮ۪ٹھٕے۔ سُہ نِیہِ اصل زر تہِ۔ بیٚیہِ قرآن تہٕ حدیث پٔرۍ پٔرۍ۔ کیٛازِ أمِس چھِ فرہنگی سِکھٲومٕژ أمۍ شیطانن۔ أمِس چھِ گایِڈ کران یہِ نفس۔ أمِس چھِ رہبری کران یہِ نفس۔ زبٲنۍ چھِ ونان کلام اللہ، کلام رسول صلی اللہ علیہ وسلم۔ مگر ڈاک چھُس ترٛاوُن چٲنِس چندس، ڈاک چھُس ترٛاوُن چٲنِس زٔمیٖنس، ڈاک چھُس ترٛاوُن چٲنِس عزتس۔ بس اورٕ مہٕ تھٲو نہٕ کٲنٛسہِ مِنت۔ العلم فوق الادب۔ علمہٕ کھۄتہٕ تھوٚد کیٛاہ چھُ؟ تۄہہِ برونٛٹھ کنہِ، بس اورٕ بہٕ کتٮ۪ن بیوٗٹھُس؟ مےٚ دیُت نہٕ تقریباً، میون مولوی کیٛازِ کھسان وۄنۍ وۄنۍ پھش کوٗٹِس؟ اگر اورٕ آو مولوی، سُہ کیٛازِ بیٚہہِ نہٕ پٔتۍ کِنۍ؟ کِنہٕ مٔشیٖد منٛز چھُ پروٹوکال، أمِس گژھِ پی ایس او لگُن یورٕ۔ چھُ مٔشیٖد ایک ہی صف میں کھڑا ہے محمد ایاز۔ ژۄکہٕ پٲریُک شہرُک دٔپی کھڑپوٗر، بہٕ چھُس کُس تام بڑیو نڑیو، مےٚ چھِ ستھ پور بلڈنگ، مےٚ ترٛٲوۍ گۄڈٕنِکِس صفس، یہِ تُلُن تھوٚد ییٚتٮ۪ن یہِ بُزرگ، ایسا نہیں چلتا ہے۔ یہ اللہ کا گھر ہے، یہاں محمود ایاز ایک ہی ہے۔ اگر عمر عبداللہ یی، تٔمِس پٔتۍ کِنۍ ووٹن منٛز بِہُن۔ یہ اللہ کا گھر ہے، یہ مولوی کا گھر نہیں ہے۔ ڈسپلنس ہیٚیِو کٲم، ادبس ہیٚیِو کٲم، پھر علم بتاؤ۔ وۄنۍ سا بہٕ کھسے ہور صفہٕ ژٹان ژٹان۔ حضورو فرموو، دوٚپُکھ، علماؤہم شر من تحت ایدیہم السماء وتخرجہم الفتنہ والطاعون۔ دوٚپُن، ٲخر زمانٕچ آسہِ اکھ نِشٲنی یہِ تہِ، مولوی آسن فتنہٕ گار لُکو منٛز۔ تِمن نِش نیرِ فتنہٕ، پھیٖرِتھ یی نہٕ گرٕ واتنہِ بیٚیہِ۔ پتہٕ چھُ دَپان مولوی صٲب، صُبحن ووٚنُن اکھ کتھ، شامن دَپان، جناب، مےٚ حظ گٔے غلطی۔ یہِ چھُنہ یی فتنہٕ گار، یِم یِن سٲرسٕے طرفاتن پھیٖرِتھ۔ پتہٕ چھِ أڑۍ یوٗٹیوٗبر، أڑۍ فیس بُکر، رلٲوہس یورٕچ پیٚژ کٔنۍ اکھ، یورٕچ پیٚژ کٔنۍ بیٛاکھ، تہٕ بس نیوٗکھ کھٲلِتھ۔ کھالان کُس چھُ؟ بے ریش، بدبخت نفر، لعین، تہمت گار۔ کیٛاہ سا چھِ؟ مےٚ گژھِ چینل سبسکرائب۔ یہِ چھا ہندوستانُک بٹہٕ کوٚٹ؟ یہِ کُس کھالہِ؟ کُس کھالہِ؟ اور اگر رلٲیِو، یورٕ تہِ ہا اوس اوٚر یہِ مولوی ونان، یورٕ تہِ اوس اوٚر ونان۔ تو لُکو، مےٚ ہا دیٖزیو معٲفی، تۄہہِ چھُو وَنُن۔ یحبون مخلوقا و ینسون خالق۔ اکھ نشٲنی آسہِ قیامتٕچ یہِ تہِ، لُکھ روزنکھ یاد، خالق آسہِ مٔشِتھ۔ میٲنۍ مولوین یوٚت کال نہٕ نعرہ تکبیر، نعرہ رسالت، تیوٗت کال چھُنہٕ تِمن جنازے واتان۔ مٔشیٖد بنووُکھ آماج گاہ۔ ژور لونڈٕ چھِ آسان سۭتۍ کرٛٮ۪کہٕ ناد کرنس۔ پروٹوکال چھُ تمہِ آیہِ آسان۔ حضوٗرو تہِ کوٚر یی، حضوٗرو تہِ فرموو یی۔ سبحان اللہ، سبحان اللہ۔ ابو بکر صدیقن تہِ کوٚر یی۔ فاروق اعظم رضی اللہ تعالیٰ تھوٚو نظر اَکہِ دۄہ۔ دوٚپُکھ، یِم چھِ گژھان ابو بکر صدیق یپٲرۍ کیٛاہ تام۔